السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز کَرو أسۍ تۄہہِ سۭتۍ شِیر اَکھ سپیشَل ریسِپی، برٛیڈ رول۔ واریاہ ٹیسٹی چھِ یِم بَنان، بیٚیہِ چھِ واریاہ سَہَل تہِ یِم بَناوٕنۍ۔ چلو ریسِپی کَرو سٹارٹ۔ ریسِپی سٹارٹ کَرنہٕ برٛونٛہہ کٔرۍزیو سون ویٖڈیو لایِک تہٕ بیٚیہِ کٔرۍزیو سٲنۍ چَنَل تہِ سَبسکرایب۔ گۄڈٕ چھِ اَسہِ یِم برٛیڈ نِمٕتۍ ژور پانٛژھ سلایسٕز۔ تَمہِ پَتہٕ چھِ اَسہِ نِمٕتۍ یِم گَنٛڈٕ، بیٚیہِ چھِ اَسہِ نِمُت یہِ زٕ ٲلَو، یِم چھِ اَسہِ بویِل کٔرِتھ تھٲیمٕتۍ۔ یِم کَروکھ اَصٕل پٲٹھۍ میش تہٕ تَمہِ پَتہٕ ترٛاووکھ یِم برٛیڈ اَتھ منٛز، یِم برٛیڈ پیٖس چھِ، یِم ترٛاووکھ اَصٕل پٲٹھۍ ژٔٹِتھ اَتھ منٛز۔ بیٚیہِ ترٛاووکھ یِم گَنٛڈٕ تہِ، گَنٛڈٕ تہِ چھِ واریاہ زٲوِلۍ ژَٹٕنۍ۔ اَصٕل پٲٹھۍ کَروکھ یِم مِکٕس۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز نوٗن، آب چھِنہٕ اَتھ بِلکُل تہِ ترٛاوُن کِہیٖنۍ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز نوٗن، بیٚیہِ ترٛاوو باقٕے مصالہٕ پوڈَر یہِ تہِ آسہِ، چِکَن مصالہ، گرم مصالہٕ، بیٚیہِ دانہِ وَل پوڈَر، بیٚیہِ چھِ اَسہِ ترٛوومُت اَتھ منٛز پھٔدنہٕ۔ بیٚیہِ چھِ مرژٕوانٛگَن اَکھ چَمچہٕ۔ تُہۍ ہیٚکِو اَتھ نیٖل مرژٕوانٛگَن تہِ یوٗز کٔرِتھ، یوٗتاہ سپایسی تُہۍ کھٮ۪وان ٲسِو۔ تَمہِ پَتہٕ مَتھو أسۍ اَتھ منٛز تھوڑا تیٖل تہٕ تَمہِ پَتہٕ بَناوو أسۍ یِمَن تھوڑا سا یِتھ کٔنۍ رول ہیوٗ اَتھٕ سۭتۍ۔ یِتھ کٔنۍ چھِ بَناوٕنۍ یِمَن، واریاہ ایٖزی چھِ یِم بَناوٕنۍ۔ تہٕ وۄنۍ ترٛاووکھ أسۍ یِم برٛیڈ کرٛمبٕز اَتھ پٮ۪ٹھ۔ یِتھَے کٔنۍ بَناوو أسۍ سٲری۔ واریاہ ایٖزی چھِ یِم بَناوٕنۍ، بیٚیہِ چھِ واریاہ یِمَن مَزٕ گژھان۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یہِ ریسِپی یَتھ اِفطارَن خٲطرٕ، بیٚیہِ یَتھ شَبِ قدرٕ کِس دۄہَس، یَتھ راتَس پٮ۪ٹھ۔ تَمہِ پَتہٕ کَروکھ أسۍ یِم فرٛاے لو فٕلیم پٮ۪ٹھ۔ اگر أسۍ یِم ہاے فٕلیم تھاوو، یِم گژھن نیٚبرۍ کِنۍ فرٛاے تہٕ أنٛدرۍ کِنۍ روزن یِم یِتھَے کٔنۍ۔ تَوَے چھِ یِم لو فٕلیم پٮ۪ٹھ یِم فرٛاے کَرٕنۍ، تاکہِ یِم دَزن نہٕ نیٚبرۍ کِنۍ کِہیٖنۍ تہِ نہٕ۔ تھوڑا سا لَگہِ یِمَن ٹایم فرٛاے گژھنَس، تہٕ لیکِن یِمَن چھِ واریاہ ٹیسٹ گژھان۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، یِتھ کٔنۍ چھِ یِم گولڈَن برٛاوُن کَرٕنۍ۔ واریاہ ایٖزی چھِ یہِ ریسِپی، بیٚیہِ چھِ واریاہ مَزٕ گژھان اَتھ۔ یِتھَے کٔنۍ کَروکھ أسۍ یِم سٲری فرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم برٛیڈ رولٕز، یِم کِتھ کٔنۍ اَصٕل پٲٹھۍ چھِ بَنیمٕتۍ۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، یِم کۭتیٛاہ اَصٕل پٲٹھۍ چھِ بَنان۔ اُمید چھِ کَران کہِ تۄہہِ آسہِ یہِ پَسنٛد آمٕژ ریسِپی۔ ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو سٲنۍ چَنَل سَبسکرایب تہِ ضروٗر۔ تہٕ وۄنۍ ہٮ۪کو أسۍ یہِ کھٮ۪تھ ٹمیٹو کیچَپ سۭتۍ یا کُنہِ تہِ چٹنی سۭتۍ۔ چلو، بیٚکہِ ساتہٕ یِمو بیٚیہِ تۄہہِ برٛونٛہہ کَنہِ بیٛاکھ نٔو ریسِپی ہٮ۪تھ۔ توٚتام اللہ حافظ، پَنٕنٮ۪ن دُعاہَن منٛز تھٲیزیو ضروٗر یاد۔